یہِ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، اے صحابہ، یِتھ کٔنۍ ششترس پیوان کھَے، کتھ؟ یِتھے کٔنۍ چھِ دِلن کھَے پیوان۔ مشائخ کیئر کو سبسکرائب کریں۔ اللہ تعالیٰ ہس، یہِ پزِ نہٕ مےٚ ونُن کینٛہہ، مگر بہرحال ونے آز یہِ پٮ۪ٹھ۔ دوٚپُن، اے پروردگار، کم از کم ییٖژ بصیرت گٔژھ حٲصِل گژھٕنۍ کہِ پنٕنۍ دِلٕکۍ عٲب یِہن بوزنہٕ۔ کیٛاہ؟ پنٕنۍ دِلٕکۍ۔ لُکہٕ ہٕنٛدۍ نہ حظ، تِمے چھِ أسۍ بوزنہٕ یِونٕے۔ لُکہٕ ہٕنٛدۍ چھِ اَسہِ سٲرٕے پتہ، ہُمِس چھُ یہِ عٲب، ییٚمِس چھُ ہُہ عٲب۔ تِژھ بصیرت گٔژھ گژھٕنۍ حٲصِل، ییٚمہِ سۭتۍ کم از کم کیٛاہ؟ دِلٕکۍ عٲب یِہن بوزنہٕ۔ کرٛہنیار کوتاہ چھُس، طمع دُنیا کوتاہ چھُس، حسد کوتاہ چھُس۔ انسان چھُ سونٛچان، مےٚ چھُ دِل صاف و شفاف، مگر اگر ٹیسٹ کرہوس، اتی نیرِ کہِ اتھ منٛز کۭژاہ خرٲبی چھِ۔ کتابن منٛز چھُ لیکھِتھ، ییٚمِس انسانس پروردگار دِلچہِ أچھ کھولہِ، کیٛاہ؟ گۄڈٕنیُک نفع چھُ تٔمِس یہِ کہِ تٔمِس چھِ پنٕنۍ عٲب بوزنہٕ یِوان۔ کیٛاہ؟ سیوٚد وٕچھان دِلس منٛز مےٚ کیٛاہ کیٛاہ دٔلیٖل چھےٚ، غروٗر کوتاہ چھُم، دھوکہٕ کوتاہ چھُم۔ کیٛازِ؟ یِم چیٖز چھِ کُنہِ ساتہٕ آسان تیٖتۍ کھٔٹِتھ، تیٖتۍ کھٔٹِتھ، یِم چھِنہٕ یِتھ کٲٹھۍ بوزنہٕ یِوان، فِکرے چھُنہٕ تران۔ اوترٕ ٲس مےٚ سۭتۍ دوستا، سُہ چھُ کُنہِ دۄہ ظٲہِر بٲطِن تہِ وَنان۔ مےٚ دوٚپُس، "وَن ظٲہِر بٲطِن۔" دوٚپُن، "کِہیٖنۍ نہٕ۔" کیٛاہ؟ مےٚ دوٚپُس، "چلو ٹھیٖک، دۄہ رُتُے۔" عمرہ مۄکلیو کٔرِتھ، سُہ سَمکھیو مےٚ بیٚیہِ۔ کیٛاہ؟ دوٚپُن، مےٚ دوٚپُس، "ہے، وَن کینٛژھا؟" دوٚپُن، "نہ، وَن۔" مےٚ دوٚپُس، "وَن۔" دوٚپُن، بہٕ ییٚلہِ ووتُس کعبۃ اللہس اوت نا، حرم شریف وغیرہ، مدیٖنہ پاک پٮ۪ٹھ ووت اور، تہٕ مےٚ دوٚپ پننِس پانس، مےٚ دوٚپُس، "پانا، وٕچھ وۄنۍ خانہ کعبہٕ پننیو چشمو سۭتۍ۔" کٲشِر پٲٹھۍ کٔرٕتھ یَڈ بٔرِتھ، کیٛاہ؟ وٕچھ، کرُس پونپٕرۍ کتھ، کیٛاہ کرُس؟ فوراً گوٚو الہام۔ آواز آسیا، کیٛاہ آسیا؟ وَنہوس کہِ شمعٕچ قدر لٔچھ کیٛاہ زانہِ؟ شمعٕچ قدر لٔچھ کیٛاہ زانہِ؟ موٚچھ کیٛاہ زانہِ پونپٕرۍ کتھ؟ یعنی ووٚنہوس کہِ پونپُر چھُکھ نہٕ کینٛہہ، کیٛاہ؟ البتہ گتھ کر، گتھ۔ موٚچھ تہِ چھِ نژان، مگر پونپرِس واتیا؟ گوٚو، اتہِ چھِ سٲری رلہٕ گڑھ طواف کران۔ اتہِ چھِ عارفیٖن تہِ، اتہِ چھِ اہل اللہ تہِ، اتہِ چھِ غوث قطب ابدال تہِ، اتہِ چھِ عوام تہِ۔ فرمووُس، پونپُر مہٕ وَن پننِس پانس کینٛہہ، البتہ مۄچھِ ہٕنٛدۍ گتھ کر۔ وۄنۍ ما وَنہِ ژٕ چھکھ موٚچھ۔ سیٚدُے ووٚنہوس کہِ شمہٕچ قدرا، شمہٕچ لٔچھ کیٛاہ زانہِ، موٚچھ کیٛاہ زانہِ پونپٕرۍ گتھ۔ بہرحال، دوٚپُن، توٚرُم فِکرِ کہِ بہٕ چھُس اوسمُت دھوکھس منٛز آز تام، بہٕ چھُس اوسمُت۔ دوٚپُس، پتہٕ بیٚیہِ؟ دوٚپُن، بیٚیہِ موٚنگ مےٚ دُعا۔ کیٛاہ؟ اے پروردگار، حرمس منٛز، یہِ پننٮ۪ن ٹاٹھٮ۪ن چھُکھ عطا کران، یہِ چھُس بہٕ تہِ منٛگان۔ یہِ پننٮ۪ن حرمس منٛز کُنہِ تہِ، تہِ کر مےٚ تہِ عطا۔ کیٛاہ؟ فوراً ووٚنہوس، ووٚنہوس، تہِ نہٕ کینٛہہ۔ کیٛاہ؟ البتہ ثواب دِمہوے۔ کیٛاہ؟ تہِ نہٕ کینٛہہ، البتہ ثواب، ثوابس کرہوتھ نہٕ محروم۔ کیٛاہ طواف کرکھ، ثواب کیٛازِ کھٮ۪مہوے؟ دوٚپُن، آز تام اوسُس دھوکھس منٛز، آز تام اوسُس۔ بہرحال، کتابن منٛز چھُ لیکھِتھ، ییٚلہِ یِم گٔے چشمِ بصارت، یِم گٔے بصیرت۔ کیٛاہ گٔے؟ بصارت۔ ییٚلہِ چشمِ بصیرت کٲنٛسہِ یِن مُژراونہٕ، گۄڈٕنیُک نفع یُس تٔمِس میلہِ، گۄڈٕنیُک چیٖز، سُہ میلٮ۪س یہِ، تٔمِس یِن پنٕنۍ عٲب بوزنہٕ۔ کیٛاہ؟ پنٕنۍ عٲب۔ ییٚلہِ سُہ وۄنۍ پننٮ۪نٕے عٲبن کُن لگہِ، چھا؟ یُس بِچارٕ پانہٕ بٮ۪مار آسہِ، تٔمِس چھا پننہِ بٮ۪مارِ ہٕنٛز فِکر کِنہٕ دُنیہٕچ فِکر کرِ؟ أمِس آے پنٕنۍ عٲب بوزنہٕ، لوٚگ کیٛاہ أتھۍ سۭتۍ؟ بس کڑ تکھ یِم عٲب وارٕ وارٕ نٔنۍ۔ توے فرمووُکھ بُزرگن، "کھل گئی جب سے چشمِ بصیرت۔" کیٛاہ؟ نہ حظ، حق تہٕ پوٚز فرمووُن۔ "کھل گئی جب سے چشمِ بصیرت، اپنی نظروں میں خود گر گئے ہم۔" اپنی نظروں میں۔ توٚتام ٲسۍ نعوذ باللہ لُکھ میانٮ۪ن نظرن منٛز گِریمٕتۍ۔ وۄنۍ ییٚلہِ چشمِ بصیرت کھُلیس، اتہِ گُزریو پننٮ۪نٕے نظرن منٛز، گِریو پننٮ۪ن نظرن منٛز، تہٕ بہٕ چھُس نہٕ کِہیٖنۍ۔ ہاں؟ بہرحال، تہٕ دِلن چھِ رونق تہِ یِوان، دِلن چھُ انہِ گوٚٹ تہِ یِوان، خداے دِیِن نجات۔ اور دِلس چھِ کھَے تہِ پٮ۪وان، دِلس۔ یہِ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، اے صحابہ، یِتھ کٲٹھۍ ششترس پٮ۪وان کھَے، کتھ؟ یِتھے کٲٹھۍ چھِ دِلن کھَے پٮ۪وان۔ مثال دِژٕکھ، تشبیہ دِژٕکھ، یکدم توٚر فِکرِ۔ اکھ شخص گوٚو ششتٕر اننہِ۔ دُکاندارس دیُتُن، أمِس چھُ سورُے ششتٕر، اتھ چھِ کھَے لٔجمٕژ۔ کیٛاہ چھِ؟ ہیٚیا؟ کینٛہہ ہیٚیہِ نہٕ۔ أمِس لَرِ چھُ دُکاندار، تٔمِس چھُ شِشتٕر صاف، تازٕ تازٕ۔ دوٚپنَس، "یہِ حظ شِشتٕر۔" بہرحال، ہُمِس کیٛازِ روٚٹُن نہٕ کِہیٖنۍ؟ تٔمۍ دوٚپُس، "ہے، وَلہٕ حظ، بہٕ حظ دِمہٕ اَمہِ کھۄتہٕ سَستہٕ۔" دوٚپنَس، "ہے، اگر اَمہِ کھۄتہٕ سَستہٕ، بہٕ نہ حظ نِمَے نہٕ کینٛہہ۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "ہے، اِنجیٖنَر کَڑِ واپَس، یہِ چھُ دۄدریومُت، یہِ چھُ۔" أمِس چھُنہٕ دِلَس اطمینانٕے۔ یہِ زَن دَپٮ۪س، "ہے، یہِ حظ چھُ بالکل مضبوٗط شِشتٕر، یہِ حظ چھُ یہِ تعریٖف کٔرنَس۔" تہٕ نہ، کھَے دار چھُنہٕ مےٚ پَسنٛد۔ دوستو، ییٚلہِ نہٕ کھَے دار شِشتٕر اَسہِ پَسنٛد چھُ، کھَے دار دِل کَتہِ آسہِ پَسنٛد پروردگارَس؟ صاحب صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، اَسہِ چھِ پَتہٕے شِشتٕرَس کِتھ کٲٹھۍ چھِ کھَے وۄتھان، مگر دِلَس کِتھ کٲٹھۍ وۄتھِ؟ دِلَس؟ ہاں، اَتھ منٛز چھُ ریگمال لاگوس تہٕ پَتہٕ دِموس رگڑ۔ یا کینٛہہ سبزی چٲٹۍ اَنو، اوٗرۍ ترٛاوو اَتھ تہٕ دِموس۔ فرمووُکھ، دۄیو چیٖزو سۭتۍ چھِ اَتھ یہِ ہسا کھَے وۄتھان۔ کٔژو؟ یہِ چھُ أکِس رِوایتَس منٛز۔ کیٛاہ؟ قرآن پاکٕچ تلاوت، قرآن پاکٕچ، اَمہِ سۭتۍ چھِ دِلَس کھَے وۄتھان، دوٗر گژھان کھَے۔ اگر کمٕے کٔرٕن، تیٚلہِ وَسہِ تِتھٕے، اگر مُکمل کٔرٕن، واریاہ کٔرٕن، تیٚلہِ وَسہِ پوٗرٕ۔ نمبر 2، موتُک یاد۔ کیٛاہ؟ موت پیوس یاد۔ دوٚپُن، آز چھُس ریٚتۍ آسا، نَیہِ ریٚتۍ آسا، پگاہ آسا کِنہٕ؟ پیوس یاد، پتہٕ دِنم غسل، پتہٕ نِنم، کٔرنم دفن۔ موت تھوٚوُن یاد۔ یُس یہِ موت یاد پیوان چھُ، اَمہِ سۭتۍ چھِ دِلس کھَے ژلان۔ یِم زٕ چیٖز حدیث پاکس منٛز۔ مگر أکِس کِتابہِ منٛز چھُ بیٛاکھ چیٖز تہِ۔ مُمکِن چھُ کُنہِ کِتابہِ منٛز چھِ آسان زٕ چیٖز، کُنہِ منٛز آسان زیادٕ۔ سۄ چھِ وعظٕچ کِتاب۔ وعظ خان کُس؟ حضرت پیٖرانہِ پیٖر، حضرت پیٖرانہِ پیٖر شیخ سید عبدالقادر جیلانی رحمۃ اللہ تعالیٰ علیہ۔ شانہٕ بُڈولی کیٛاہ؟ زبردست۔